عیٖدگاہن، بنٛد بہٕ کوٚرنس بہانن۔ عیٖد چھم نا عیٖدگاہن، بنٛد بہٕ کوٚرنس بہانن۔ دِل نمان چھُم بُد خانن، بنٛد بہٕ کوٚرنس بہانن۔ دیٖن قٲیِم اوسُم سیٖنس، للوان روٗدُس منٛز جبیٖنس۔ لوٗکھ وٕچھان چھِم محل خانن، بنٛد بہٕ کوٚرنس بہانن۔ یُس نہٕ بُرہان تس مُٹھ قرآن، زان تس چھے نہ بُد خان۔ یُس نہٕ بُرہان تس مُٹھ قرآن، زان تس چھے بُد خان۔ ٹیوٚک تٔمِس کوٚر بھگوانن، بنٛد بہٕ کوٚرنس بہانن۔ اسلامُک اوسُے دور، واز پران مولوی روٗدۍ ژۄپور۔ اسلامُک اوسُم دور، واز پران مولوی ژۄپور۔ نفسِ حرامس ما چھُکھ ژھٮ۪ن، بنٛد بہٕ کوٚرنس بہانن۔ نفسِ حرامس ما چھُکھ ژھٮ۪ن، بنٛد بہٕ کوٚرنس بہانن۔ یور کُن ہوا تور کُن دور، اسلامس اسہِ تھوومُت تور۔ یور کُن ہوا تور کُن دور، اسلامس اسہِ تھوومُت تور۔ سورن بُتھ ہوو زنانن، بنٛد بہٕ کوٚرنس بہانن۔ سورن بُتھ ہوو زنانن، بنٛد بہٕ کوٚرنس بہانن۔ رل مِل گوٚمُت بُلبُلن، رل مِل گوٚمُت بُلبُلن، ساتس روزو أسۍ حٲکمن۔ اسہِ تہِ ما سوزن کھٮ۪ن چٮ۪ن، بنٛد بہٕ کوٚرنس بہانن۔ رل مِل گوٚمُت بُلبُلن، ساتس روزو أسۍ حٲکمن۔ اسہِ تہِ ما سوزن کھٮ۪ن چٮ۪ن، بنٛد بہٕ کوٚرنس بہانن۔ اسہِ کیازِ مُٹھُے بیٚنہِ تہٕ بوے، مٲلِس ماجے کُسُے زوے؟ اسہِ کیازِ مُٹھمُت بیٚنہِ تہٕ بوے، مٲلِس ماجے کُسُے زوے؟ تھپھ کٔرِتھ نیوٗنکھا شیطانن، بنٛد بہٕ کوٚرنس بہانن۔ تھپھ کٔرِتھ نیوٗنکھ شیطانن، بنٛد بہٕ کوٚرنس بہانن۔ بٲیِس بوے۔